30 دۄہ۔ کُس چھُ یژھان بہٕ گژھٕ 365 دۄہن یُن مُجرا تہجد گُزار تہٕ روزدار؟ کُس کُس یژھان؟ بہٕ تہِ تُلہٕ اَتھ تھوٚد۔ کُس کُس یژھان؟ تُہۍ چھِوا یژھان؟ فرمو محمد رسول اللہ۔ موج چھِ راویہ۔ موج، ماجہِ چھُ ناو عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ۔ إن المؤمن ليدرك بحسن خلقه درجة الصائم القائم۔ مومن چھُ پننہِ حسنِ اخلاق سۭتۍ 365 دۄہن یِوان مُجرا روزدار تہٕ شبِ بیدار۔ صرف تھاین 30 دۄہن روزٕ، مگر حسنِ اخلاق سۭتۍ چھُس لیکھان نامہ اعمالس 365 دۄہن شبِ بیدٲری ہُنٛد ثواب، پروردگار روزدٲری ہُنٛد ثواب، ذاتِ پاکہِ حضرت اللہ۔ ثوابٕے یوتا۔ فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ وَمَا أَدْرَاكَ مَا هِيَهْ نَارٌ حَامِيَةٌ۔ ییٚمِس ترٛکرِ پوتُر لگہِ ثوابن تہٕ نیکین منٛز وزن دار، سُے لبی عیش و آرام، راحت، سکوٗن، کامیٲبی۔ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ، ییٚمِس ثواب پوتُر لگی ہلکہٕ تہٕ لوٚت، ییٚمِس گۄناہن ہُنٛد پوتُر لگی وزن دار، فَأُمُّهُ هَاوِيَةٌ، تٔمۍ سُنٛد ٹھِکانہٕ، تٔمۍ سٕنٛز موج چھے ہاویہ۔ وَمَا أَدْرَاكَ مَا هِيَهْ، تۄہہِ کیٛاہ پتہ یہِ ہاویہ کیٛاہ گوٚو؟ نَارٌ حَامِيَةٌ، زالنہٕ آمُت نار، یُس نار دُنیٲوی نارٕ کھۄتہٕ 69 گن خطرناک کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ، فرماوان نہ لگٮ۪س نماز، نہ لگٮ۪س حج، نہ لگٮ۪س زکوٰۃ تیوٗت وزن دار۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اگر ثواب پوتُر چھی وزن دار تلاش، یہِ گوٚژھُم لگُن وزن دار۔ مَا مِنْ شَيْءٍ أَثْقَلُ فِي الْمِيزَانِ يَوْمَ الْقِيَامَةِ مِنْ حُسْنِ خُلُقٍ۔ حسنِ اخلاق کھۄتہٕ لگی نہٕ کٕہٕنۍ عمل اتھ ترٛکرِ پوترس منٛز وزن دار۔ یُس یوٗتاہ با اخلاق، تٔمِس آسہِ تیوٗتاہ وزن دار پنُن ثواب۔ دۄن دۄہن چھُ نماز پران، دۄن دۄہن چھُ کلاس دِوان کُس تام، أمِس چھُنہٕ پتہٕ بوزنَے یِوان زیُٹھ کیٛاہ گوٚو تہٕ کیٛاہ گوٚو۔ شاد چھُ أمِس پننہِ جایہِ تکبر تہٕ گھمنڈ نال نال ولان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، اُمہِ حکیم گٔے ابو جہل سٕنٛز نۄش۔ عکرمہ گوس نیٚچو۔ عکرمہ کیٛاہ گوس؟ عکرمہ ژوٚل فتح مکہ دۄہ، تہِ چھو تۄہہِ پتہٕے۔ اُمہِ حکیم آیہِ باپردٕ کلمہٕ پوٚرُن در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلام کرن، پرزناوان چھِو ہم از؟ لگہٕ ہا اتھ حسنِ اخلاقس۔ فرموہس، مےٚ پرزنٲومکھ؟ بہٕ حض چھَس ابو جہل سٕنٛز نۄش یا رسول اللہ۔ معاف کوٚروٕ حض؟ فرموس، معاف۔ مے یوت حض کِنہٕ بیٚیہِ چھَس بہٕ بیٛاکھ فریاد ہٮ۪تھ آمٕژ؟ خاندارس دیٖہُم حض پناہ یا رسول اللہ۔ خاندار حض ژوٚلُم، تٔمِس نِمہٕ ہا تیٚلہِ شیٚش۔ ژےٚ تہِ کوٚرُے معاف محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عکرمہس چھُنہٕ پنہٕے یوت دِنہٕ وول کینٛہہ، گژھ انُن یوٚت گوٚمُت۔ استقبالس نیرٮ۪س محمد رسول اللہ۔ تھوڑا کٔرِو غور، نہ یِتھ پٲٹھۍ ترِ نہٕ یہِ فِکرِ کینٛہہ۔ ییٚمۍ برابر 13 ؤرین مکس منٛز، 8 ؤرین، کٔژ ؤری گٔے؟ 21 ؤرین یِہنٛدۍ خاندانن کٕہٕنۍ تہِ کسر تھٲو نہٕ باقٕے تکلیف واتناونس جناب محمد رسول اللہ۔ یتھ منٛز مٲلِس اوس برابر نیٚچو شریٖک، مٲلِس اوس برابر نیٚچو، نیٚچوِس کیٛاہ اوس ناو؟ عکرمہ۔ ییٚمۍ 21 ؤرین تکلیف واتنو مسلمانن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ منظر تہِ آسہِ چشمانِ مبارکن برونٛہہ کنہِ، ییٚلہِ حضرت زینبس گیراو کٔرِتھ حمل کوٚر ضایع ابو جہلن۔ یہِ منظر تہِ آسہِ چشمِ مبارکن برونٛہہ کنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر پوٚز ووٚن پروردگارن، فرمووُن، "وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔" نہ تلوار، نہ طاقت، نہ زبردستی، یُس یہِ دُنیاہس اندر کم وقتس اندر ییٚمہِ دُنیاہُک اکھ بوٚڑ خطہٕ پیغمبر کریم صلی اللہ علیہ وسلم پانس کُن قٲیِل تہٕ مٲیِل کوٚر، تتھ پٔتۍ کِنۍ اوس اکوے، سُہ گوٚو حسنِ اخلاق۔ أسۍ گٔے ڈِگریڈ تہٕ devalue in every respect of life, in every part of earth. سُہ گٔے پننہِ اِمارل کریکٹر سۭتۍ۔ سون اخلاق گِریو، سون کردار رو، سون گفتار رو، سون رفتار رو۔ أسۍ بنے أکِس اکھ متعلق انتہائی زیادٕ بدخواہ، انتہائی زیادٕ سوءِ ظن تھاون وٲلۍ۔ أسۍ چھِنہٕ أکِس اکھ سُنٛد وجود برداشت کرنہٕ خٲطرٕ تیار۔ بظاہر رلٲے صفن منٛز کھۄر، مگر دلن ہٕنٛز غلاظت چھِ تِژھٕے، یُس زن دورِ جاہلیتس منٛز دلن ہٕنٛز غلاظت چھِ۔ دلن ہٕنٛز غلاظت چھنہٕ دوٗر گٔمٕژ۔ دارمدار چھُنہٕ یہِ کہِ یتھ 5 فُٹن ہٕنٛدِس وجوٗدس پٮ۪ٹھ۔ ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد۔ خبردار، أنٛدٕرۍ کِنۍ چھُ ماز ٹُکرٕ اکھ، ییٚلہِ سُہ صحیح، تیٚلہِ چھُ 6 فُٹن شوٗب۔ اگر تتھٮ۪نس بگاڑ، 6 فُٹن چھُ نہٕ کٕہٕنۍ شوٗب در دربارِ حضرت اللہ۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: قد أفلح من تزكى وذكر اسم ربه فصلى، بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. وقال الله تعالى في مقام آخر: واعبد ربك حتى يأتيك اليقين. وقال عليه الصلاة والسلام: إنما الأعمال بالخواتيم. وقال عليه الصلاة والسلام: يبعث كل عبد على ما مات عليه. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم تقبل صيامنا وقيامنا وركوعنا ودعاءنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عفو کرتم گناہگارس، گژھی کیٛاہ کم خداوندا۔ عفو کرتم گناہگارس، گژھی کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھی کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھی کیٛاہ کم خداوندا۔ غمن منٛز گیٖر گوٚمُت چھُس، سکوٗنہِ دِل تہِ روومُت چھُم۔ رۄبا، غمن منٛز گیٖر گوٚمُت چھُس، سکوٗنہِ دِل تہِ روومُت چھُم۔ چارٕ کرتم لاچارس، گژھی کیٛاہ کم خداوندا۔ چارٕ کرتم مےٚ لاچارس، گژھی کیٛاہ کم خداوندا۔ عفو کرتم گناہگارس، گژھی کیٛاہ کم خداوندا۔ مےٚ قرضن چھُم وولمُت نال، ژےٚ چھی معلوم میٲنی حال۔ رۄبا، مےٚ قرضن چھُم وولمُت نال، ژےٚ چھی معلوم میٲنی حال۔ حلم برتم قرض دارس، گژھی کیٛاہ کم خداوندا۔ حلم برتم قرض دارس، گژھی کیٛاہ کم خداوندا۔ کُڈٮ۪ر دادیو بہٕ ژوٚٹمُت چھُس، جگر زخمی مےٚ کوٚرمُت چھُکھ۔ کُڈٮ۪ر دادیو بہٕ ژوٚٹمُت چھُس، جگر زخمی مےٚ کوٚرمُت چھُکھ۔ شفا سوزُم مےٚ بیمارس، گژھی کیٛاہ کم خداوندا۔ شفا سوزُم مےٚ بیمارس، گژھی کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھی کیٛاہ کم خداوندا۔ مےٚ سوزُم زر تہٕ بہٕ تہِ گژھٕ ہا، طوافِ بیت اللہ کرٕ ہا۔ رۄبا، مےٚ سوزُم زر تہٕ بہٕ تہِ گژھٕ ہا، طوافِ بیت اللہ کرٕ ہا۔ پان وندٕ ہا بہٕ تتھ شہرس، گژھی کیٛاہ کم خداوندا۔ پان وندٕ ہا بہٕ تتھ شہرس، گژھی کیٛاہ کم خداوندا۔ عفو کرتم گناہگارس، گژھی کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھی کیٛاہ کم خداوندا۔ آمین یا رب العالمین۔ واجب الاحترام ناظم ضلع صدر تحصیل، علماء کرام، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ درود و رحمت، درود و عظمت، درود و برکات ٲسِن تمام چُنِدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ عظیم عبادت نِش چھِ مسلمان خوشی تہٕ مسرت تہٕ شادمٲنی ہُنٛد اظہار کرنہٕ پتہٕ عید الفطر کِس عظیم موقعس پٮ۪ٹھ بیٚیہِ اکہِ پھِرِ جامع اہل حدیث نوشہرس اندر عیٖز ہٕنٛز خوشی آسنہٕ باوجوٗد أکِس دینی مجلس منٛز وٕنکیٚنس شریٖک۔ أسۍ گٔے تمہِ عبادت نِش ییٚمہِ ؤریہِ فراغت حٲصِل لبان، یتھ عبادتس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، "کل عمل ابن آدم لہ"، پرٛٮ۪تھ کانٛہہ عمل یس تہِ بنی نوع انسان اولاد آدم چھُ انجام دِوان۔ حدیثس اندر چھِ پرٛٮ۪تھ کانٛہہ عمل چھُ أمِس پننہِ خٲطرٕ، الا الصوم، مگر اکھ عمل چھِ یتھ اللہ تعالیٰ ہن نسبت دِژ پننِس ذاتِ وحدتس کُن، ذاتِ اقدسس کُن۔ فرمووُن، روزدٲری بغٲر یِم تہِ اعمال چھِ، تِم چھِ أمِس اولادِ آدمس پننہِ خٲطرٕ۔ شرح کوٚر شارحینو، تِمن تمام اعمالن منٛز چھِ ڈائریکٹلی، انڈائریکٹلی بیٚیہِ نہ اکھ نہ یا بیٛاکھ أمِس سۭتۍ شریٖک سپدان۔ تِم چھِ وٕچھان أمۍ سٕنٛز یہِ عمل انجام دِوان، نماز ٲسۍتن، زکوٰۃ ٲسۍتن، عمرہ ٲسۍتن، حج ٲسۍتن، طواف کعبہ ٲسۍتن، سخاوت ٲسۍتن، فیاضی ٲسۍتن، یِمن اعمالن چھِ انجام دِنہٕ وول تہٕ بیٚیہِ نتہٕ بیٚیہِ کانٛہہ اتھ اندر أمِس رازدار آسان، شریٖک آسان، وٕچھن وول آسان، زانن وول آسان۔ مگر ماہ رمضان چھِ سُہ عمل یُس ھذا سر بین اللہ و بین عبدہ۔ فرمووُکھ، یہِ ماہ رمضان یا روزدٲری چھِ اکھ سیکریسی اکھ آسان، راز آسان أمِس معبود برحقس تہٕ أمِس بندس درمیان۔ اوے فرموو ربن، فإنہ لی، یہِ روزدٲری ہٕنٛز عمل چھِ میانہِ خٲطرٕ۔ پتہٕ کیٛاہ کرس بہٕ؟ فإنہ أجزی بہ، امیُک اجر دِمس بہٕ پانے۔ کوٗتاہ دِمس؟ یہِ چھُ رۄب زانان بہتر۔ یہِ اَسہِ وننہٕ اوس آمُت، تہِ درٛاو پتہٕ کتاب پرنہٕ پتہٕ، درسن منٛز بیہنہٕ پتہٕ کمزورٕے۔ نفلس فرضٕچ مٔزوٗرۍ، أکِس فرضس 70 فرضن ہٕنٛز مٔزوٗرۍ، 1 رۄپے خرچاونس 70 رۄپین ہٕنٛز مٔزوٗرۍ، مگر تہِ درٛاو پتہٕ کمزورٕے۔ صحیح احادیثن منٛز آو وننہٕ، ییٚمہِ روزدٲری ہُنٛد عمل یۄس زن چھِ، سُہ کوٚرُن کنفاین، فکس، مقرر تہٕ متعین رۄبِ کائناتن۔ کۭژاہ اجر بخشہِ أمِس روزدارس رۄب؟ یہِ تھوو پانس تہٕ أمِس روزدارس درمیان راز، ذاتِ پاکہِ حضرت اللہ جل جلالہ۔ اتھ چھُ بیٛاکھ حدیث تہِ کران تائید۔ ییٚلہِ تُہۍ گوٚبرۍ میٲنۍ سنن نسائی کتاب الصیام کھوٗلِو، تتہِ چھُ سیدنا ابو امامہ الباہلی، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ اعجاز صٲب چھِ اَسہِ بُزرگ شخصیت، سینئر شخصیت، یِم انن برونٛہہ کُن تشریف، رب کرِ یِمن تہِ خیر انشاءاللہ۔ سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ کرن عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄیو طرقو، بلکہ ترٛیٚیو طرقو چھُ یہِ حدیث آمُت۔ یِمو تھوڑا پوٚرمُت آسہِ، تِمن ترِ طرق فکرِ۔ یعنی ترٛیٚیو طریقو چھُ یہِ حدیث آمُت کتابن منٛز۔ أکِس روایتس منٛز، "مرنی بعمل"، مےٚ ؤنِو عمل یس بہٕ کرٕ، امہِ سۭتۍ کیٛاہ گژھِ مےٚ؟ "یدخلنی الجنہ"، بہٕ گژھٕ دٲخل کتھ؟ جنتس۔ اکھ گوٚو یہِ طرق، بیٛاکھ، "ای العمل افضل"، کۄس عمل چھِ ساروی کھۄتہٕ افضل، تھٔز؟ فرموس، "علیک بالصوم فإنه لا عدل له"۔ وفي رواية، "عليك بالصوم فإنه لا مثل له"۔ اے ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ، ییٚلہِ ژٕ جنتی عمل چھُکھ ژھانڈان، ییٚلہِ ژٕ تھٔز عمل چھُکھ ژھانڈان، تیٚلہِ چھُے میون نسخہٕ۔ نسخہٕ دِنہٕ وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، "علیک بالصوم"، تیٚلہِ روٗزِ روزدار، تیٚلہِ روٗزِ، کیازِ روزدٲری چھِ سۄ عمل، "فإنه لا مثل له"، روزدٲری ہٮ۪کو نہٕ یورٕ بیٚیہِ کانٛہہ عمل بحیثیت نظیٖر تہٕ مثال پیش کٔرِتھ۔ یہِ عمل تہٕ ہُہ عمل، یتھ ہٮ۪کو نہٕ کمپیرزن کٔرِتھ بیٚیہِ کُنہِ عملہِ سۭتۍ۔ "فإنه لا مثل له"۔ بیٛاکھ روایت، "فإنه لا عدل له"۔ روزدٲری برابر چھے نہٕ بیٚیہِ کانٛہہ عمل۔ پتہٕ چھِ لیکھان سیرت نگار، دپان ییٚلہِ یہِ حدیث أمۍ بوٗز سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ، پتہٕ وٕچھ نہٕ اسہِ الا ییٚلہِ مہمان یی ہے۔ گوٚبرو، مسا کٔرِو شور۔ فرماوان، پتہٕ وٕچھ نہٕ اسہِ أمۍ سٕنٛدِس گرس منٛز دۄہلہِ زانٛہہ دان دزان۔ تۄہہِ ترِ کتھ فکرِ؟ ییٚلہِ أمۍ یہِ حدیث بوٗز، امہِ عملہِ ہٕنٛز فضیلت بوٗز کٔمۍ؟ ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ۔ فرماوان، امہِ پتہٕ وٕچھ نہٕ اسہِ سہل سہل أمِس صاحبس نِش دۄہلہِ أمۍ سٕنٛدِس گرس منٛز چوٗلہٕ دزان کینٛہہ، دان دزان، الا ییٚلہِ أمۍ سُنٛد گرٕ کُنہِ ساتہٕ مہمان یی ہے۔ کیٛاہ یی ہے؟ تیٚلہِ ٲسۍ یِم بوقتِ مجبوٗری دۄہلہِ دِوان پننِس گرس منٛز دانس دٕہ پیش کٔرِتھ۔ امہِ پتہٕ ٲسۍ اکثر یہِ تہٕ أمۍ سُنٛد عیال ماہِ رمضانس سۭتۍ سۭتۍ نفلی روزٕ تھاوان۔ اکثر ٲسۍ تھاوان پتہٕ امہِ پتہٕ کیٛاہ؟ ماہِ رمضانس سۭتۍ سۭتۍ کیٛاہ؟ نفلی روزٕ۔ یہِ چھُنہٕ فرض روزس متعلق، یہِ چھُ نفلی روزس متعلق، مسلم کتاب الصیام۔ پگہٕے پٮ۪ٹھ تھاوو شوال چہِ روزٕ، تھاووا؟ انشاءاللہ۔ فرمووُکھ، "من صام یوما فی سبیل اللہ"۔ فرض روزن چھنہٕ پتہٕے کۭژاہ مٔزوٗرۍ دی پروردگار، کوٗتاہ اجر دی ذاتِ پاکہِ حضرت اللہ، کوٗتاہ مقام دی أمِس روزدارس پروردگار۔ تہِ چھُ زانان أمۍ سُنٛد، چون تہٕ میون معبودِ برحق پانے، کوٗتاہ اجر دی أمِس روزدارس۔ جوان ٲسِتھ، موج کوٗر ٲسِتھ، بُزرگ ٲسِتھ، ییٚلہِ یہِ 13 گھنٹن، 14 گھنٹن روٗد، 3 دۄہن پنُن پان عملی طور روزدار دِوان پیش کٔرِتھ، فرماوان چھِس، چٲنِس اتھ عملہِ تہٕ ژےٚ درمیان چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت، امیُک اجر چھُس بہٕ پانے ژےٚ عطا کرن وول۔ گوٚبرۍ بوزن یہِ تہِ، شارحینِ حدیث چھِ یہِ دۄیو طریٖقو حدیث پران۔ کٔژِ طریٖقہٕ؟ اکھ گوٚو ہمزہس پٮ۪ٹھ زبر، الفس پٮ۪ٹھ حض۔ کیٛاہ دِنۍ پیش کٔرِتھ؟ کیٛاہ؟ "الصوم لی وأنا أجزي به۔ روزدٲری چھِ میانہِ خٲطرٕ، بہٕ چھُس پانے امیُک اجر دِنہٕ وول۔ کوٗتاہ دِمس یہِ تھووُم پوشیدٕ، کوٗتاہ دِمس یہِ تھووُم مخفی، کوٗتاہ دِمس یہِ تھووُم کھٔٹِتھ، امیُک کرس اظہار ییٚلہِ یہِ میانہِ دربار واتہِ۔ کیازِ روزدارس آو وننہٕ، للصائم فرحتان۔ فرماوان، أمِس چھِ زٕ خوشی گژھان روزدارس عطا۔ رۄبا، یتھ جماعتس کر تمام خوشی عطا، یتھ گامس، یتھ علاقس کر خوشی عطا، یتھ جماعتس تہٕ یتھ گامس تہٕ یتھ علاقس دِ ہمو تہٕ غمو نِش نجات۔ سانٮ۪ن گرن کر سکوٗن تہٕ قرار عطا، سانٮ۪ن بستین کر سکوٗن و قرار عطا۔ یِمن گرن منٛز بٮ۪مار دٲری، یِمن گرن منٛز قرض دٲری، یِمن گرن منٛز غمو کوٚرمُت گیراو، از چھِ أسۍ عید الفطر کِس موقعس پٮ۪ٹھ کران زارٕ پار۔ از کر سانیو غمو، سانیو ہمو نِش یہِ سون گرٕ محفوٗظ۔ پروردگارا، از کر غمو تہٕ ہمو نِش نجات عطا۔ آمین یا رب العالمین۔ فرماوان، روزدارس چھِ زٕ خوشی۔ کٔژ خوشی؟ گوٚبرۍ میٲنۍ تھاوٕنۍ یاد۔ فرحة حين يفطر۔ گۄڈٕنِچ خوشی ییٚلہِ یہِ افطار چھُ کران۔ کیٛاہ چھُ کران؟ اتھ تہِ چھِ زٕ شرح۔ اگر مےٚ کتھ گژھِ مشرف، مےٚ پٲوزیو یاد۔ اکھ شرح گوٚو 30 دۄہن ییٚلہِ غروبِ آفتاب وِزِ یہِ روزدار چھُ دسترخوان بچھاوان 5 منٹ، 10 منٹ برونٛٹھ، تریشہِ گِلاس برونٛہہ کنہِ رٹان، کھٔزٕر برونٛہہ کنہِ رٹان، میوہ جات برونٛہہ کنہِ رٹان تہٕ دعا کران۔ أکِس أکِس سیکنڈس اندر چھُ یہِ پنُن پان خوشی منٛز پیش کران۔ کر واتہِ غروبِ آفتاب تہٕ بہٕ کھٮ۪مہٕ کھٔزٕر بسم اللہ کٔرِتھ، بہٕ چٮ۪مہٕ تریشہِ دام بسم اللہ کٔرِتھ تہٕ پرس، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ یہِ گوٚو پرٛٮ۪تھ 30 دۄہن ہُنٛد افطار اکھ۔ بیٛاکھ افطار گوٚو شرح، ییٚمہِ دۄہ أمِس عید الفطر ہُنٛد دۄہ چھُ دِوان پروردگار۔ ییٚلہِ یہِ صُبحن چھُ وۄتھان، یہِ چھُ پننٮ۪ن بچن کران بیدار، وۄتھ سا گوٚبُر میون قہوٕ تیار، وۄتھ سا گوٚبُر میون نُن چاے تیار، وۄتھ سا گوٚبُر میون لپٹن چاے تیار، وۄتھ سا گوٚبُر میون عیدی تیار، وۄتھ سا گوٚبُر میون کم کم نیامژٕ تیار۔ موج چھِ گژھان عیٖذ دۄہ صُبحٲے پننٮ۪ن بچن وُزناونہِ، مول چھُ گژھان عیٖذ دۄہ صُبحٲے پننِس عیالس بیدار کرنہِ۔ ؤلِو، از چمو یِکوٹے دسترخوانس پٮ۪ٹھ چاے، کیازِ از چھُ خوشی ہُنٛد دۄہ۔ از چھُ ییٚلہِ عیٖد صُبحٲے چھِ آسان، رٹ سا گوٚبُر، یہِ گوٚوُے ژےٚ 100 رۄپیہِ، رٹ سا گوٚبُر، یہِ گوٚوُے ژےٚ 100 رۄپیہِ، رٹ سا گوٚبُر، یِم پلو کڑ نٮ۪بر، مےٚ چھِمے أنۍمٕتۍ ژےٚ نٔے پلو۔ امہِ پتہٕ چھُ یہِ گرِ نیران عیٖد نٮ۪ماز پرنہٕ خٲطرٕ۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ ییٚلہِ یہِ مُسلمانس سمکھان، السلام علیکم ورحمۃ اللہ وبرکاتہ، امہِ پتہٕ چھُس ونان، تقبل اللہ منا ومنکم صالح الاعمال۔ اگر پنُن قریب آسٮ۪س تہٕ معانقہ کران، اگر پنُن نزدیٖک تریٖن یار آسٮ۪س، ہمسایہِ آسٮ۪س، رشتہٕ دار آسٮ۪س، نالہٕ متہِ چھُس رٹان، دپان چھُس، میانہِ طرفہٕ کر عیٖذ ہٕنٛز مبارک بٲدی قبوٗل۔ فرماوان، فرحة حين يفطر۔ گۄڈٕنِچ خوشی ییٚمہِ دۄہ أمِس پروردگار چھُ عید الفطر کہِ دۄہ ییٚمہِ خوشی سۭتۍ نوازان، یہِ گوٚو اکھ۔ بیٛاکھ، وفرحة عند لقاء ربه۔ اللہ اکبر۔ فرماوان، أمِس روزدارس چھُ وعدٕ، ژےٚ چھُس یہِ نہٕ افطارنٕے یوت خوشی دِنہٕ وول، عید الفطرٕکۍ دۄہ یوت خوشی دِنہٕ وول۔ اصلی خوشی دی تمہِ دۄہ پروردگار، ییٚمہِ دۄہ روزدارس پنُن ملاقات کرِ نصیب پروردگار، ییٚمہِ دۄہ روزدارس پنُن ملاقات دی ذاتِ پاکہِ حضرت اللہ۔ رۄبا، یتھ جماعتس کر یہِ خوشخبری عطا، سانٮ۪ن والدینن کر یہِ سعادت عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر یہِ سعادت عطا۔ الصوم لی، روزدٲری میانہِ خٲطرٕ، وانا اجزی بہٕ چھُس پانے امیُک اجر۔ الفس پٮ۪ٹھ کیٛاہ پَر؟ زبر۔ کیٛاہ پَر؟ یہِ گوٚو اکھ طریٖقہٕ۔ بیٛاکھ چھُ شارحین حدیث ونان، ییٚلہِ یِتھ پٲٹھۍ پرو، الصوم لی وانا اجزی بہ۔ ییٚلہِ الفس پٮ۪ٹھ پرو کیٛاہ؟ پیش۔ الفس پٮ۪ٹھ کیٛاہ پرو؟ امیُک ترجمہٕ چھُ الگ۔ الصوم لی وانا اجزی بہ۔ ہوٚتہِ گوٚو اجر چھُ مےٚ نِش۔ ییٚتہِ گوٚو ییٚلہِ الفس پٮ۪ٹھ پرو پیش، روزدارا امیُک اجر چھُے پانے پروردگار۔ امیُک اجر کُس چھُے؟ ذاتِ پاکہِ حضرت اللہ۔ اوے فرموس، من صام یوما فی سبیل اللہ۔ یہِ چھُنہٕ فرض روزٕ دۄہ، یہِ چھُ نفلی روزٕ۔ ییٚمۍ نفلی روزٕ تھوٚو میانہِ وتہِ منٛز اکھ دۄہ، اکہِ روزٕ بدل، نفلی روزٕ بدل چھس بشارت مسلم شریف کہِ حوالہٕ، باعد اللہ وجہہ عن النار 70 خریفا۔ اکھ نفلی روزٕ تھاونہٕ سۭتۍ چھُس 70 ؤرین ہٕنٛز مسافت ییٖژاہ طے کرنہٕ، یوٗتاہ چھُس رٹان نارِ جہنم نِش روے دوٗر پروردگار۔ 70 ؤرین کوٗتاہ پکہِ نوشہرُک مسلمان؟ یُتھ نہٕ تۄہہِ ہتک گژھِ، تُہۍ چھِو باغہٕ وٲلۍ، بڑٕ بہادُر، الحمدللہ، زمیٖندار۔ یہِ چھُ کُلِسٕے پتہ تُہۍ کیٛاہ چھِو تتھ سۭتۍ کران۔ یہِ چھِ زٔمیٖنس پتہ تُہۍ کیٛاہ چھِو تتھ سۭتۍ کران۔ ییٚلہِ تُہۍ پکُن لٲگِو 70 ؤرین، کوٗتاہ پٔکِو تُہۍ؟ اللہ تعالیٰ چھُ بہتر زانان۔ کٔشیٖر چھَنہٕ کتھٕے، مےٚ باسان نٮ۪صٕف ہندوستانہ پٔکِو تُہۍ انشاءاللہ۔ فرماوان، یوٗتاہ دوٗر چھُ رٹان اکہِ نفلی روزٕ کہِ برکت أمِس روزدار سُنٛد روے نارِ جہنم نِش ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے فرمونس پتہٕ مشترکہٕ طور زٕ بشارت۔ فرمونس، 30 دۄہن کٔرٕتھ محنت مزوٗرۍ۔ وۄنۍ کیٛاہ دِمے؟ غفر لہ ما تقدم من ذنبہ۔ روز خۄش۔ ییٚلہِ تہِ عمل کرو، عمل کرنہٕ پتہٕ گژھِ نہٕ تردد تہٕ شک آسُن۔ یاد گژھِ تھاوُن، رب العالمینن ووٚن حدیث قدسیس اندر، انا عند ظن عبدی بی۔ یُتھ ژےٚ ظن تہٕ گُمان آسی پننِس معبوٗدِ برحقس متعلق، تمے انداز چھُ ژےٚ سۭتۍ تہٕ مےٚ سۭتۍ پیش یِوان کُس؟ پروردگار۔ ژےٚ تہٕ مےٚ چھُ گُمان 30 دۄہن کٔر اسہِ مزوٗرو مزوٗرۍ۔ از چھِ أسۍ مزوٗرۍ رٹنہِ آمٕتۍ جامع اہل حدیث نوشہرس اندر۔ گۄڈنِچ مزوٗرۍ چھِ غفر لہ ما تقدم من ذنبہ۔ یِم کہن رٮ۪تن دٲنِستہٕ نادٲنِستہٕ طور مےٚ مولوی صٲبس، ژےٚ مقتدی صٲبس، مےٚ زمیٖندارس، ژےٚ نانگارس گۄناہ گٔمٕتۍ، گۄڈنِچ بشارت چھے، روزٕ تھاونہٕ سۭتۍ کوٚرُے تِمن تمام گۄناہن مغفرت پروردگارن۔ رۄبا، یہِ بشارت کر ییٚمہِ جماعت کہِ حق تہِ قبوٗل۔ پروردگارا، سارنٕے سانٮ۪ن والدینن کر پننِس مغفرتس اندر جاے، سٲنِس اہل و عیالس کر پننِس مغفرتس اندر جاے۔ آمین یا رب العالمین۔ اکھ بشارت چھے یہِ، بیاکھ بشارت فرماوان، ان فی الجنۃ بابا یقال لہ الریان۔ دوٚیِم بشارت تہِ بوز سا ہے، جامع اہل حدیث نوشہرس اندر خطبہٕ بوزن والہِ، ان فی الجنۃ بابا یقال لہ الریان۔ ٲٹھو جنتٕکیو دروازو منٛز چھُ اکھ دروازٕ، یتھ ناو چھُ باب الریان۔ لا يدخل منه الا الصائمون۔ دُنیاہس منٛز کیٛاہ چھِو تُہۍ وٕچھان؟ یہِ گوٚو VIP gate. کیٛاہ گوٚو؟ VIP gate. پتہٕ چھُ بیٛاکھ تہِ، VVIP gate. یہِ چھُ VVIP gate. یہِ چھُ خصوٗصی انٹرنس، خصوٗصی دروازٕ۔ وننہٕ یی، لا يدخل منه الا الصائمون۔ چھُ آسان باضٲبطہٕ طور دروازس لیکھِتھ، یپٲرۍ کُس گژھِ دٲخل؟ یہِ نسا چھُ عام انسان سٕنٛدِ خٲطرٕ یہِ گیٹ کینٛہہ، یہِ چھُ VIP get. اتھ گیٹس تہِ چھُ باضٲبطہٕ طور اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ شرف۔ اتھ گیٹس پٮ۪ٹھ یِم تہِ رٲچھ در چھِ، تِمن چھُ وننہٕ یِوان، ییٚمہِ گیٹہٕ چھُنہٕ تۄہہِ کٕہٕنۍ الو کرُن۔ کتنا بھی بڑا ہو، کتنا بھی قد و قامت والا ہو، کتنا بھی سرمایہ دار ہو، کتنا بھی بڑا ہو، لیکن یہاں سے اگر کسی کو جنت میں داخل کیا جائے گا، اس کے لیے جو ایڈمٹ کارڈ ہے، وہ روزداری ہے۔ سۄ کیٛاہ چھِ؟ یپٲرۍ گژھِ صرف اکٲے جماعت جنتس منٛز دٲخل، تِمو آسہِ ماہِ رمضانس رٲچھ، تِمو آسہِ ماہِ رمضانس رٲچھ کٔرمٕژ۔ فرمان، ییٚلہِ تِم دٲخل گٔے، فَإِذَا دَخَلُوا، ییٚلہِ تِم دٲخل گٔے، أُغْلِقَ، اس کے بعد اس دروازے کو بند کیا جائے گا، پھر سے اعلان کیا جائے گا، لا يدخل منه إلا الصائمون۔ ییٚمہِ دروازٕ چھُنہٕ کٲنٛسہِ اجازت، یہِ دروازٕ چھُ مخصوٗص کٕہٕنٛدِ خٲطرٕ؟ روزدارن ہٕنٛدِ خٲطرٕ۔ مگر اتھ چھُ شرط پتہٕ۔ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ علماء کرامو کتاب سنت کہِ حوالہٕ کوٚرمُت بیان۔ یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھِ؟ ییٚمِس 30 دۄہن روزٕ تھاونہٕ پتہٕ یہِ کردار آسہِ حٲصِل گوٚمُت۔ قد أفلح من تزكى۔ ییٚمۍ 30 دۄہن ٹریننگ کرنہٕ پتہٕ، روحٲنی تعلیٖم و تربیت حٲصِل کرنہٕ پتہٕ پننِس وجوٗدس کوٚر تزکیہ۔ کیٛاہ کوٚرُن؟ ظٲہری پٲکی تہِ تہٕ باطنی پٲکی تہِ۔ أچھ تہِ گٔے پاک، شرمگاہس تہِ گٔے حفاظت۔ امہِ پتہٕ گوٚو نہٕ ماہِ رمضان نیرنہٕ پتہٕ أمۍ سُنٛد تزکیہ شوالُک ژٔنٛدٕر نیٖرِتھ مُتٲثر۔ أمۍ کٔر امہِ پتہٕ اتھ کردارس، گفتارس تہٕ رفتارس برابر رٲچھ تہٕ حفاظت۔ قد أفلح من تزكى۔ یہِ اوس رٮ۪تھ امہِ خٲطرٕ، تاکہِ یُس یہِ مل اوس أنٛدٕرۍ تہٕ نیٚبٕرۍ، امہِ نِش کوٚرُکھ ژٕ پاک و صاف ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ چھُ یِتھے پٲٹھۍ دیُن پنُن جسم پاک و صاف پیش کٔرِتھ، یِتھ پٲٹھۍ ژٕ ماہِ رمضانس منٛز اوسُکھ کھوژان۔ اگر ژٕ فیس بُک تہِ چلاوہکھ، اگر اتہِ غلط کینٛہہ یی ہے، ژٕ اوسُکھ الرٹ گژھان۔ بہٕ کیٛاہ چھُس؟ اگر نہٕ سُہ بنٛد گژھِ ہے، ژٕ اوسُکھ سۭتی ڈالان، نہ، یہِ سایٹ پزِ نہٕ مےٚ وٕچھِنۍ۔ اگر شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ بیٚیہِ یہِ موبایل گوٚو غلط استعمال، یِم چشمہٕ گٔے غلط وٕچھان، یِم کن گٔے غلط بوزان، یتھ دِلس اندر گٔے بیٚیہِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، سۄ غلاظت نظرِ، ییٚمہِ غلاظت نِش ژٕ تہٕ بہٕ ماہِ رمضان کہِ برکت پاک و صاف کٔرۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، تیٚلہِ چھُ ژےٚ تہٕ مےٚ پننِس پانس بیٚیہِ اکہِ پھِرِ جامع اہل حدیث نوشہرس اندر احتساب کرنُک موقعہٕ۔ پانو تتہِ چھُ ہٲیِتھ ییٚمِس اللہ تعالیٰ ہن ایمان کوٚر عطا، ییٚمِس اللہ تعالیٰ ہن تزکیہ کوٚر عطا، ییٚمِس اللہ تعالیٰ ہن طہارت کٔر عطا، ییٚمِس اللہ تعالیٰ ہن پٲکی کٔر عطا، ییٚمِس اللہ تعالیٰ ہن خیر و بلٲیی ہُنٛد کردار کوٚر عطا۔ پتہٕ فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہاو، من حافظ علیہا، ییٚمۍ اتھ کردارس بیٚین کہن رٮ۪تن برابر رٲچھ۔ وعدٕ چھا أسۍ کرو رٲچھ؟ وعدٕ چھا؟ یُتھ نہٕ وۄنۍ دِگر گژھِ قضا، یُتھ نہٕ وۄنۍ شام گژھِ ژیر، یُتھ نہٕ وۄنۍ خۄفتنس روزو أسۍ غیر حاضر۔ رب دپان، اگر اتھ کردارس چھی ژےٚ ؤری کِس ؤریس نکھار دیُن، تیٚلہِ چھے ییٚمہِ سورہ مبارکہ کہِ برکت زٕ عملہٕ تھاونہِ جٲری۔ کٔژ عملہٕ؟ گۄڈنِچ عمل، وذكر اسم ربه، قد أفلح من تزكى۔ کامیاب گوٚو سُہ ییٚمِس تزکیتُک حٲصِل کرُن مگر یہِ تزکیہ روزِ أمِس برابر قٲیِم، ییٚلہِ یہِ پنٕنۍ زبان دی تر پیش کٔرِتھ ہمیشہِ رب العالمین سٕنٛدیو اسماء مبارکو سۭتۍ۔ سُہ کیٛاہ گوٚو؟ یہِ بنہِ ؤری کِس ؤریَس ذِکِر کرن وول۔ مےٚ کُن تھٲیزیو توجہ۔ گوٚبرۍ میٲنۍ تھاین، ییٚمِس ییٚتہِ جاے میلہِ، سُہ بیٚہہِ تٔتھی۔ تۄہہِ چھو پتہ، اورٕ یورٕ پکنہٕ سۭتۍ چھُ خطیبس موضوعٕے ڈلان۔ تُہۍ ٲسۍزیو مے کُن روزان۔ فرماوان، اتھ تزکیہس کرنے زٕ عملہٕ رٲچھ۔ کٔژ عملہٕ؟ گۄڈنِچ عمل، وذکر اسم ربہ۔ ژٕ گژھکھ ماہ رمضان گُزرنہٕ پتہٕ تہِ آسُن رطب اللسان۔ شرعی ٹرمینالوجی کیٛاہ؟ رطب ال، اٹھتے، بیٹھتے، سوتے، جاگتے، کھاتے، پیتے، چلتے، آتے۔ ژٕ گژھکھ نہٕ ذِکرِ نِش آسُن کمزوری ہُنٛد کردار پیش کرن وول۔ اکھ مثال، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان چھُنہٕ کینٛہہ، یہِ چھُ ماہ رمضان نٮ۪بر۔ یہِ چھُنہٕ ماہ رمضانٕے یِوان ذہنس منٛز وٕنکیٚس، یہِ چھُ ماہ رمضان نٮ۪بر۔ راوی چھُ عبداللہ ابن عمر رضی اللہ عنہ۔ فرماوان، مجلس چھِ، بہٕ تہِ چھُس مجلس منٛز۔ مجلس ہٕنٛدۍ نُمایندٕ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس وٕچھان پیغمبر کریم صلی اللہ علیہ وسلم، یِہِنٛدۍ لبہاے مبارک چھِ کمبلان، یِہِنٛدۍ لبہاے مبارک چھِ حرکت مبارک کران۔ یِم چھِنہٕ مجلس منٛز تہِ ذِکرِ بغٲر روزان۔ بہٕ گوس نزدیٖک پیغمبر رحمت صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، مجلس منٛز چھِ واریاہ صحابہ، بہٕ وٕچھِ ہا وٕنۍ کس کس ذِکر چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، کنا لنعد۔ بہٕ گوس پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز یہِ ذِکر گٔنٛزراوان۔ فی المجلس الواحد 100 مرة۔ أکسٕے مجلس اندر 100 لٹہِ۔ ماہ رمضان چھُ، ماہ رمضان نٮ۪بر چھُ۔ بہٕ چھُس أکسٕے مجلس منٛز گٔنٛزراوان۔ اما رسول اکرم صلی اللہ علیہ وسلم کۭژاہے لٹہِ دۄہرایہِ یِم ذِکرِ ہٕنٛدۍ الفاظ مبارک پننہِ زبٲنۍ مقدس۔ اللہ اکبر، اللہ اکبر۔ دپان بہٕ چھُس گٔنٛزراوان اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ برابر ووت 100س تام تعداد۔ پران کیٛاہ ٲسۍ؟ رب اغفر لی وتب علی انک انت التواب الرحیم۔ ییٚتہِ چھُ غلط کنسپٹ کٔشیٖرِ منٛز۔ دپان استغفار گوٚو تیٚلہِ ییٚلہِ گۄناہ گژھِ، توبہٕ گوٚو تیٚلہِ ییٚلہِ کیٛاہ گژھِ؟ ذِکِر گٔے تیٚلہِ ییٚلہِ حاجت آسہِ۔ ذِکِر چھا تیٚلہِ ییٚلہِ حاجت آسہِ؟ نیاے لاگوا تمہِ ساتہٕ ییٚمہِ ساتہٕ ضروٗرت آسہِ؟ نہ۔ رب سُنٛد دربار چھِ دپان، فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ بہٕ چھُسن بندٕ تھاوان یاد تیٚلہِ ییٚلہِ سُہ مےٚ تھایہِ یاد۔ اتھ چھِ ونان أسۍ گِو اینڈ ٹیک۔ کیٛاہ چھِس ونان؟ Give and. دپان، ژٕ کر مےٚ یاد، بہٕ کرتھ ژٕ یاد۔ ژٕ کرکھ رویہِ زمینس پٮ۪ٹھ میٲنۍ ذِکر۔ عرشہِ وول چھُ چون تہٕ میون تھٮ۪کان عرشس پٮ۪ٹھ۔ بہٕ چھُس ژےٚ نِش کران پروردگار سٕنٛز کبریٲیی بیان۔ عرشہِ وول چھُ چٲنۍ تہٕ میٲنۍ بڑٲیی کران بیان۔ ملائکۃ المقربینن اندر تۄہہِ اوسوٕ ووٚنمُت دٔچھِنۍ پٔرۍ کٮ۪ن مسلمانن متعلق، تۄہہِ اوسوٕ ووٚنمُت عرب و عجم کٮ۪ن مسلمانن متعلق، قالوا أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك، قال إني أعلم ما لا تعلمون۔ یِمن گوٚو آلو عید الفطر کہِ گۄڈنِکی دۄہ۔ اکھ ٲسۍ 30 دۄہن روزدار، بیٚیہِ کٔرِکھ 10 شب۔ 10 کِنہٕ پانٛژھ؟ پانٛژے کٔرِوا؟ نہ، نہ، آیندٕ پٮ۪ٹھ 10 انشاءاللہ۔ نہ، ارادٕ کٔرِو تُہۍ، تھکو نہٕ کینٛہہ، 10وَے کرو۔ أسۍ چھِنہٕ نہ روٗدۍمٕتۍ تَمِکۍ روادار تہٕ نہ روزو۔ أسۍ چھِ اَکے چیٖزٕکۍ روادار، سُہ گوٚو میانہِ عیالُک، میانہِ علاقُک، میانٮ۪ن رفقان ہُنٛد، میانٮ۪ن ہمساین ہُنٛد، میانٮ۪ن رشتہٕ دارن ہُنٛد، میانہِ ییٚمہِ علاقُک رشتہٕ گژھِ گژھُن اللہ تعالیٰ سٕنٛدِ بندگی منٛز اللہ تعالیٰ سۭتۍ مضبوٗط تہٕ مستحکم۔ نہ چھِ أسۍ کٲنٛسہِ تنقیٖدٕکۍ قٲیِل، نہ تنقیٖصٕکۍ قٲیِل، نہ تحقیٖر کرنٕکۍ قٲیِل، نہ چھِ أسۍ کٲنٛسہِ کرٹیسزم کرنٕکۍ قٲیِل۔ ہم نے بہت دیکھا، ہم نے بہت کچھ اس اپنے علاقے میں پایا، اور بہت چیزوں سے ہم نے بہت اہم اسباق حاصل کیے۔ سبق نہیں، اسباق حاصل کیے۔ ہم ایک دوسرے کے تئیں بہت کچھ کہہ رہے تھے، بہت کچھ اپنے اندر سوچ رکھنے والے تھے۔ ہم نے بہتوں کو دیکھا، لیکن جو ہم نے ان لمحات اور لحظات میں اہم اسباق حاصل کیے، وہ یہ ہیں کہ دیٖن چھُ اکے چیٖزُک ناو، سُہ گوٚو دیٖن چھُ أکِس اکھ سٕنٛزِ خیر خواہی ہُنٛد ناو۔ ییٚمِس نِش خیر خواہی، سُے دیٖندار۔ ییٚمِس نِش أکِس اکھ متعلق بدخواہی، سُہ پٔرۍتن پانٛژھ وقت بجایہِ ستھ وقت۔ مےٚ کُن تھٲیزیو خیال، کٔژ وقت؟ ستھ وقت۔ اکھ پارٕ بجایہِ ژور پارٕ۔ سُہ پٔرۍتن اکھ ذِکر تسبیح ہٕنٛز کیٛاہ چھِ کتھٕے، 10 10 تسبیح ذِکرِ ہٕنٛز۔ اگر ییٚتھٮ۪نس مل اوسُس پننِس بٲیِس متعلق، اگر بدخواہی ٲسٕس پننِس بٲیِس متعلق، کِہیٖنۍ لگٮ۪س نہٕ یہِ سجدٕ کرُن تہٕ رکوع کرُن تہٕ قیام کرُن تہٕ روزدر روزُن بکار در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ صرف کرٕ بہٕ اشارے یوت، محمد رسول اللہ صلی اللہ علیہ وسلم چھِ مجلس اندر، مجلس اندر چھِ واریاہ صحابہ۔ پیغمبر کریم صلی اللہ علیہ وسلم ووٚتھ صحابن، فرمونکھ، گوٚبرو، یِنہٕ وول چھُ نفر۔ کیٛاہ چھُ؟ نفر چھُ یِنہٕ وول۔ انہ من اہل الجنہ۔ مگر یِنہٕ وول چھُنہٕ عام کینٛہہ۔ أمِس متعلق آیہِ مےٚ وحی سوزنہٕ، یہِ چھُ جنتی۔ کیٛاہ چھُ؟ اگر یتھ مجلس منٛز کٲنٛسہِ یی وننہٕ، مےٚ وٕچھُکھ ژٕ خوابس اندر جنتس منٛز، سُہ کوٗتاہ خۄش گژھِ؟ حالانکہ سون خواب چھُنہٕ حجت۔ حجت چھا؟ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمایہِ، یہِ شخص یُس یِنہٕ وول چھُ، یہِ چھُ جنتی۔ سارنٕے ہٕنٛدۍ چشمہٕ لجہِ درس۔ کُکُن؟ کُکُن لجہِ؟ دروازس کُن۔ راوی کرن بیان، شخص آو انصٲری مسلمانو منٛز، وضو چھُ کٔرِتھ، ریشہِ پٮ۪ٹھ چھُ آب ٹِپکن، کھوورِ اتھٕ چھُ کھۄربان، کھۄربانٕچ جاے ییٚتھس ٲس، تتھس تھووُن کھۄربان تہٕ آو تہٕ بیوٗٹھ مجلس اندر۔ مجلس منٛز چھُ خطاب کران، وعظ پران، نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ خبر کۭتِس کالس روٗز مجلس، اللہ تعالیٰ چھُ بہتر زانان۔ مجلس گٔے برخاست، دوٚیِم مجلس گٔے دوٚیمہِ دۄہہِ تہٕ بیٚیہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، پکن یار، مگر یار چھُنہٕ عام، من اہل، بیٚیہِ لٔج در چشمہٕ دروازس کُن صحابن۔ بیٚیہِ آو یِہوٚے أتھۍ حالتس منٛز، وضوٗ کوٚرمُت تازَے، ریشے مبارکہٕ پٮ۪ٹھ کیٛاہ چھُ وسان؟ کھوورِس اتھس کٮ۪تھ کھۄربان، تھووُن کھۄربان ییٚتھس تھاوُن اوس تہٕ بیوٗٹھ۔ گٔے دوٚیِم مجلس، ترٛیٚیِمہِ مجلسہِ اندر تہِ یِہوٚے حالت، یِہوٚے بشارت تہٕ یِہوٚے کیفیت۔ گوٚو رشک أکِس صحابیس، دوٚپُن، بہٕ وٕچھِ یہِ کیٛاہ چھُ کران۔ ییٚتہِ تہِ چھُ رشک گژھان، تہِ چھُو تۄہہِ پتہٕے کیٛاہ چھُ، پتہٕ چھِ أسۍ سحرٕ کران۔ تتھ ونوا رشک کِنہٕ حسد؟ حسد۔ ییٚمۍ سٕنٛدۍ نیٚچوۍ تہٕ کورِ کٔڑ سیٖٹ، وۄنۍ گژھٮ۪س نہٕ یہِ کوٗر روزٕنۍ ٹھیٖک۔ پتہٕ ٲسۍتن اہل حدیث، حنفی وغیرہ وغیرہ، تہٕ پتہٕ چھِ تِمن نِش تہِ گژھان، یِم نہٕ نہ منہجن ژےٚ سۭتۍ رلان، نہ چھِ اعتقادن ژےٚ سۭتۍ رلان۔ پتہٕ کیٛاہ چھِ کران؟ اللہ تعالیٰ چھُ بہتر زانان۔ تمہِ ساتہٕ چھِ اسہِ یہِ منہج تہِ مشربٕے گژھان، توحید تہِ مشربٕے گژھان، ہمسایگی تہِ مشربٕے گژھان۔ مےٚ چھُ اطمینان میلان، ییٚلہِ یہِ کوٗر بٮ۪مار پیٚیہِ، أمۍ کٔڑ سیٖٹ، ییٚلہِ یہِ نیٚچوٗ بٮ۪مار، ییٚلہِ باغس نۄقصان گژھِ، خۄش کیٛاہ چھُ گژھان؟ دپان، ہا، تِمن درٛاو نہٕ یُہُس خاص کینٛہہ، مےٚ اوسُے ژےٚ ووٚنمُت تِمن۔ أتھۍ چھِ ونان آز واریاہ مسلمان، دپان، مےٚ چھُ تہیہ کوٚرمُت، اللہ تعالیٰ بچٲیِن، لرِ تل گژھکھ نہٕ گاسہٕ تہِ روزُن، توٚتام ہٮ۪مہٕ نہٕ پتھ، یوٚتام نہٕ لرِ تل کیٛاہ مۄکلٮ۪کھ۔ پتہٕ چھِ ونان، بہٕ گوس کیٛاہ؟ مسلمان۔ کیٛاہ گوس؟ مسلمان۔ تتہِ کیٛاہ کوٚرُکھ سوال؟ خطبہٕ چھُ تھوڑا اورٕ یورٕ، یِم چھِ حالات کرناوان۔ تتہِ کٔرِکھ زٕ سوال۔ گۄڈٕنیُک سوال کوٚرُکھ، أي المسلمين، أي المسلمين، مسلمانو منٛز ؤنِو مےٚ کُس گوٚو تھوٚد تہٕ بوٚڑ؟ أي المؤمنين أفضل، مومنو منٛز تہِ ؤنِو مےٚ کُس گوٚو؟ یِم چھِ زٕ کیٹگری، مسلمان تہٕ مومن۔ گۄڈٕنیُک کوٚر أمۍ، أي المسلمين أفضل، مسلمانو منٛز کُس گوٚو تھوٚد؟ کُس گوٚو تھوٚد؟ اہل حدیث وَنہِ بٕے۔ اہل حدیثٕے چھا؟ بیٛاکھ حنفی بوے، سُہ کیٛاہ وَنہِ؟ تَتہِ کیٛاہ ووٚنُکھ؟ فرمووُکھ، من سلم المسلمون، تھوٚد مسلمان۔ متہٕ ٲسۍ تَنے جمعیت اہل حدیثٕچ ممبرشپ۔ ضروٗری چھُنہٕ۔ ادٕ چھُس بہٕ ضلع صدر، مگر بہٕ وَنہٕ۔ مےٚ مہ دیٖتو تُہۍ دوٚیمہِ لٹہِ یِنَے، اگر نہٕ تۄہہِ خۄش گژھِ یہِ واز، مہ تہٕ دیٖتو مےٚ یِنَے۔ فرمووُکھ نہ۔ سُہ گوٚو سُہ من سلم المسلمون من لسانه، یہِ کہِ ییٚمہِ سۭتۍ گژھِ بیٚیِس مُسلمانس کیٛاہ بخشُن؟ سلامتی۔ کیٛاہ بخشُن؟ سلامتی۔ یہِ گوٚو مُسلمانو منٛز تھوٚد۔ وأي المؤمنين أفضل۔ یِم وۄنۍ برونٛہہ پہم پٔکۍ، یِمن یوٚتھس تہِ ووتمُت یہِ ایمان۔ کوٚتھس؟ کوٚتھس حظ؟ دِلس منٛز۔ یِمو منٛز کُس گوٚو تھوٚد؟ قال أحسنهم خلقا۔ یِمو منٛز گوٚو یُس با اخلاق آسہِ، ییٚمہِ سٕنٛدِ اخلاقٕچ گوٲہی آسہِ سورُے دٔچھِنۍ پوٚر۔ وُچھمُت چھُ مےٚ اہل الحدیث تہٕ سلفی۔ سُہ گوٚو ییٚمۍ سُنٛد اخلاق ساروی کھۄتہٕ افضل۔ کٔژ شب کٔرِو؟ پانٛژھ۔ سیوٚد ؤنِو حظ، کٔژ حظ؟ پانٛژھ۔ روزٕ کٔژ تھایہِ؟ 30 دۄہ۔ کُس چھُ یژھان بہٕ گژھٕ 365 دۄہن یُن مُجرا تہجد گُزار تہٕ روزدار؟ کُس کُس یژھان؟ بہٕ تہِ تُلہٕ اَتھ تھوٚد۔ کُس کُس یژھان؟ تُہۍ چھِوا یژھان؟ فرمو محمد رسول اللہ۔ موج چھِ راویہ۔ موج، ماجہِ چھُ ناو عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ۔ إن المؤمن ليدرك بحسن خلقه درجة الصائم القائم۔ مومن چھُ پننہِ حسنِ اخلاق سۭتۍ 365 دۄہن یِوان مُجرا روزدار تہٕ شبِ بیدار۔ صرف تھاین 30 دۄہن روزٕ، مگر حسنِ اخلاق سۭتۍ چھُس لیکھان نامہ اعمالس 365 دۄہن شبِ بیدٲری ہُنٛد ثواب، پروردگار روزدٲری ہُنٛد ثواب، ذاتِ پاکہِ حضرت اللہ۔ ثوابٕے یوت۔ فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ وَمَا أَدْرَاكَ مَا هِيَهْ نَارٌ حَامِيَةٌ۔ ییٚمِس ترٛکرِ پوتُر لگہِ ثوابن تہٕ نیکین منٛز وزن دار، سُے لبی عیش و آرام، راحت، سکوٗن، کامیٲبی۔ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ، ییٚمِس ثواب پوتُر لگی ہلکہٕ تہٕ لوٚت، ییٚمِس گۄناہن ہُنٛد پوتُر لگی وزن دار، فَأُمُّهُ هَاوِيَةٌ، تٔمۍ سُنٛد ٹھِکانہٕ، تٔمۍ سٕنٛز موج چھے ہاویہ۔ وَمَا أَدْرَاكَ مَا هِيَهْ، تۄہہِ کیٛاہ پتہ یہِ ہاویہ کیٛاہ گوٚو؟ نَارٌ حَامِيَةٌ، زالنہٕ آمُت نار، یُس نار دُنیٲوی نارٕ کھۄتہٕ 69 گن خطرناک کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ، فرماوان نہ لگٮ۪س نماز، نہ لگٮ۪س حج، نہ لگٮ۪س زکوٰۃ تیوٗت وزن دار۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اگر ثواب پوتُر چھی وزن دار تلاش، یہِ گوٚژھُم لگُن وزن دار۔ مَا مِنْ شَيْءٍ أَثْقَلُ فِي الْمِيزَانِ يَوْمَ الْقِيَامَةِ مِنْ حُسْنِ خُلُقٍ۔ حسنِ اخلاق کھۄتہٕ لگی نہٕ کٕہٕنۍ عمل اتھ ترٛکرِ پوترس منٛز وزن دار۔ یُس یوٗتاہ با اخلاق، تٔمِس آسہِ تیوٗتاہ وزن دار پنُن ثواب۔ دۄن دۄہن چھُ نماز پران، دۄن دۄہن چھُ کلاس دِوان کُس تام، أمِس چھُنہٕ پتہٕ بوزنَے یِوان زیُٹھ کیٛاہ گوٚو تہٕ کیٛاہ گوٚو۔ شاب چھُ أمِس پننہِ جایہِ تکبر تہٕ گمنڈ نال نال ولان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، اُمہِ حکیم گٔے ابو جہل سٕنٛز نۄش۔ عکرمہ گوس نیٚچو۔ عکرمہ کیٛاہ گوس؟ عکرمہ ژوٚل فتح مکہٕکۍ دۄہ، تہِ چھو تۄہہِ پتہٕے۔ اُمہِ حکیمہ آیہِ باپردٕ کلمہٕ پوٚرُن در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلام کرن، پرزناوان چھِو ہم از؟ لگہٕ ہا اتھ حسنِ اخلاقس۔ فرموہس، مےٚ پرزنٲومکھ؟ بہٕ حض چھَس ابو جہل سٕنٛز نۄش یا رسول اللہ۔ معاف کوٚروٕ ہم از؟ فرموس، معاف۔ مے یوت حض کِنہٕ بیٚیہِ چھَس بہٕ بیٛاکھ فریاد ہٮ۪تھ آمٕژ؟ خاندارس دیٖہُم حض پناہ یا رسول اللہ۔ خاندار حض ژوٚلُم، تٔمِس نِمہٕ ہا تیٚلہِ شیٚش۔ ژےٚ تہِ کوٚرُے معاف محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عکرمہس چھُنہٕ پنہٕے یوت دِنہٕ وول کینٛہہ، گژھ انُن یوٚت گوٚمُت۔ استقبالس نیرٮ۪س محمد رسول اللہ۔ تھوڑا کٔرِو غور، نہ یِتھ پٲٹھۍ ترِ نہٕ یہِ فکرِ کینٛہہ۔ ییٚمۍ برابر 13 ؤرین مکس منٛز، 8 ؤرین، کٔژ ؤری گٔے؟ 21 ؤرین یِہنٛدۍ خاندانن کٕہٕنۍ تہِ کسر تھٲو نہٕ باقٕے تکلیف واتناونس جناب محمد رسول اللہ۔ یتھ منٛز مٲلِس اوس برابر نیٚچو شریٖک، مٲلِس اوس برابر نیٚچو، نیٚچوِس کیٛاہ اوس ناو؟ عکرمہ۔ ییٚمۍ 21 ؤرین تکلیف واتنوو مُسلمانن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ منظر تہِ آسہِ چشمانِ مبارکن برونٛہہ کنہِ، ییٚلہِ حضرت زینبس گیراو کٔرِتھ حمل کوٚر ضایع ابو جہلن۔ یہِ منظر تہِ آسہِ چشمِ مبارکن برونٛہہ کنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر پوٚز ووٚن پروردگارن، فرمووُن، "وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔" نہ تلوار، نہ طاقت، نہ زبردستی، یُس یہِ دُنیاہس اندر کم وقتس اندر ییٚمہِ دُنیاہُک اکھ بوٚڑ خطہٕ پیغمبر کریم صلی اللہ علیہ وسلم پانس کُن قٲیِل تہٕ مٲیِل کوٚر، تتھ پٔتۍ کِنۍ اوس اکوے، سُہ گوٚو حسنِ اخلاق۔ أسۍ گٔے ڈِگریڈ تہٕ devalue in every respect of life, in every part of earth. سُہ گٔے پننہِ اِمارل کریکٹر سۭتۍ۔ سون اخلاق گِریو، سون کردار رو، سون گفتار رو، سون رفتار رو۔ أسۍ بنے أکِس اکھ متعلق انتہٲئی زیادٕ بدخواہ، انتہٲئی زیادٕ سوءِ ظن تھاون وٲلۍ۔ أسۍ چھِنہٕ أکِس اکھ سُنٛد وجوٗد برداشت کرنہٕ خٲطرٕ تیار۔ بظاہر رلٲے صفن منٛز کھۄر، مگر دلن ہٕنٛز غلاظت چھِ تِژھٕے، یِژھ زن دورِ جاہلیتس منٛز دلن ہٕنٛز غلاظت چھِ۔ دلن ہٕنٛز غلاظت چھنہٕ دوٗر گٔمٕژ۔ دارمدار چھُنہٕ یہِ کہِ یتھ 5 فُٹن ہٕنٛدِس وجوٗدس پٮ۪ٹھ۔ ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد۔ خبردار، أنٛدرۍ کِنۍ چھُ ماز ٹُکرٕ اکھ، ییٚلہِ سُہ صحیح، تیٚلہِ چھُ 6 فُٹن شوٗب۔ اگر تتھٮ۪نس بگاڑ، 6 فُٹن چھُ نہٕ کٕہٕنۍ شوٗب در دربارِ حضرت اللہ۔ ألا وهي القلب۔ سُہ گوٚو کیٛاہ؟ إن الله لا ينظر إلى صوركم۔ ليس العيد لمن لبس الجديد۔ کینٛہہ گٔے نہٕ عیٖد تٔمِس، ییٚمۍ نٔو صدٕرۍ لٲج۔ یہِ چھُس نہٕ بہٕ وَنان۔ حافظ ابن رجب الحنبلی لطائف المعارف کہِ حوالہٕ فرماوان، ليس العيد لمن لبس الجديد۔ عیٖد گٔے نہٕ تٔمِس عیٖز ہٕنٛز خوشی حٲصِل، ییٚمۍ سٲسیُن گز لوگ۔ ولكن العيد لمن خاف الوعيد۔ عیٖد گٔے تٔمِس، ییٚمِس سُہ دۄہ روٗد یاد، ییٚمہِ دۄہ کھڑا کرِ، دٔچھُن کُن دی نظر، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، دٔچھُن کُن دی نظر، لا يرى شيئا، اتہِ تہِ لگٮ۪س نہٕ کٕہٕنۍ چیٖز۔ کھووُر کُن دی نظر، اتہِ تہِ آسٮ۪س نہٕ کٕہٕنۍ سۭتۍ۔ ییٚلہِ کُنُے زوٚن کرٮ۪س پننہِ دربار کھڑا ذاتِ پاکہِ حضرت اللہ۔ فرمووُکھ، "یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب۔" یِم سٲری اولاد، یہِ سورُے مال تہٕ باغ، یہِ لگہِ نہٕ کُنے، الا من اتی اللہ بقلب سلیم۔ یہِ کہِ ییٚتھس ییٚمِس سیٚزر آسہِ روٗدمُت۔ کتھس؟ کہِ ییٚتھس گژھِ سیٚزر آسُن روٗدمُت۔ الا من اتی اللہ بقلب سلیم۔ ییٚمِس قلبِ سلیم آسہِ یِمن 60 ؤرین ہٕنٛز زندگی منٛز حٲصِل گوٚمُت، پتہٕ ٲسۍتنس مال یا ٲسۍتنس اولاد، ٲسۍتنس مال یا ٲسۍتنس، مگر تٔمِس چھُ ییٚتھس سیٚزر روٗدمُت۔ أمِس متعلق کرِ ربِ کائنات فٲصلہٕ، أمِس دیُت نجات قلبِ سلیم کہِ برکت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، أسۍ چھِ سٲرسٕے یتھ کٔشیٖرِ منٛز وٕنکیٚنس حالاتن جٲیزٕ ہٮ۪تھ پننِس علاقس متعلق واریاہ زیادٕ مطمئن۔ یتھ علاقس منٛز چھِ الحمدللہ برادری تہٕ اخوت تمہِ انداز اسہِ نظرِ یِوان، یتھ واریاہ زیادٕ رٲچھ کرنٕچ ضروٗرت چھِ۔ بہٕ کرٕ گُزٲرِش، کروا رٲچھ؟ زانٛہہ گژھِ نہٕ دٔچھِنۍ پٲرۍ کِس کُنہِ علاقس متعلق شکایت یِنۍ، سانہِ وجہ گٔے برادری مُتٲثر۔ مسجد گٔے پوٚز الگ، بہٕ کرٕ نہٕ انکار کینٛہہ۔ تِم چھِ حالات مسجد الگ کرناوان، نتہٕ چھِنہٕ أسۍ تمہِ قٲیِل۔ اگرچہِ أسۍ دٔچھِنۍ پٲرِس اندر کُنہِ مسجد اندر تمہِ انداز تہِ گٔے نہٕ حالات پیش کینٛہہ، مگر آبٲدی بڑے، ییٖتیٛاہ ژٲنٛگۍ تہٕ تیٖتیٛاہ گاش، ییٖتیٛاہ ژٲنٛگۍ تہٕ تیوٗتاہ۔ ییٚتہِ گوٚو اکھ ژونٛگا بیٚیہِ روشن، امہِ سۭتۍ بڑے دیندٲری، دیندٲری گٔے نہٕ کم۔ مقصد گژھِ آسٕنۍ دیندٲری گژھِ بستی منٛز بڑٕنۍ، درسگاہس منٛز گژھِ کوٗر باحیا۔ خۄش گوس بہٕ ییٚلہِ اورٕ آس تہٕ وضوٗ کوٚرُم۔ دۄن کورٮ۪ن سۭتۍ گوٚو مےٚ نوشہر چٮ۪ن کورٮ۪ن سۭتۍ مُلاقات۔ بچی مےٚ، یۄس مےٚ پنٕنۍ بچی تِژھے۔ السلام علیکم۔ وعلیکم السلام۔ ؤنِو گوٚبُر میٲنۍ، درسگاہ چھُو گژھان؟ دوٚپُکھ، اہن حظ۔ کیٛاہ چھُو یژھان بنٕنۍ؟ دوٚپُکھ، بس، أسۍ چھِ یژھان بنٕنۍ دیندار معلمہ۔ أسۍ تہِ پرناوہوکھ پنٕنۍ بچہِ، سُہ روزِ سانہِ خٲطرٕ توشے آخرت تہٕ صدقے جاریہ۔ خۄش گوٚو مےٚ دِل۔ یِمن چھِ الحمدللہ، یِمن پٮ۪ٹھ چھِ محنت گژھان، یِمن کورٮ۪ن پٮ۪ٹھ چھِ محنت گژھان، یِمن گوٚبرن پٮ۪ٹھ چھِ محنت۔ سٲنِس علاقس چھُ شرف دٔچھِنۍ پوٗرِس اندر۔ ییٚتہِ چھُنہٕ کُنہِ علاقس متعلق زانٛہہ آپسی تناوٕچ زانٛہہ شکایت آمٕژ، آپسی تعلقاتن ہٕنٛدِ بگاڑٕچ شکایت آمٕژ۔ البتہ زمانہ بڑی شوق سے سن رہا تھا، ہم ہی سو گئے داستاں کہتے کہتے۔ یُس جوش، یُس جذبہ، یُس جرأت، یُس شوق از برونٛہہ 8 ؤری، 10 ؤری اوس دٔچھِنۍ پوٗرِس اندر، تتھ منٛز چھِ تھوڑا ٹھنڈک مےٚ نظرِ، تتھ منٛز چھِ تھوڑا سستی تہٕ کٲہلی مےٚ نظرِ۔ یہِ گوٚو نہٕ سوڈا واٹر بنو 5-6 ؤرین، پتہٕ آسو وُہٕرۍ مولوی صٲب یاد کران۔ شکایت کٔر مےٚ نوشہر کیو، ژٕ نہ حظ چھُکھ یِوان کینٛہہ۔ مگر تمہِ انداز اوس نہٕ مٲل تہِ تۄہہِ کینٛہہ۔ تیٚلہِ ٲسۍ مےٚ ژور وفد یِوان رٮ۪تس گرٕ، نہ حظ پروگرام گژھِ آسُن، نہ حظ فلٲنۍ چیٖز گژھِ آسُن۔ تُہۍ ٲسوٕ مےٚ ترٛاوان، توتہِ دِ حظ اوٚڑُے گنٹہٕ درسگاہس۔ تَلہٕ حظ اکھا ؤتھِن تھوٚد، ییٚمۍ مےٚ یِمن 2 ؤرین فون آسہِ کوٚرمُت درسگاہس منٛز دِ نظرا۔ تَلہٕ حظ کھِڑمُک مُسلمانا ؤتھِن میون جوانا تھوٚد، ییٚمۍ مےٚ فون آسہِ کوٚرمُت درسگاہس دِ نظرا۔ تَلہٕ سا سِرامیُک مُسلمان ؤتھِن تھوٚد، دٔچھِنۍ پوریُک اکھا مُسلمان ؤتھِن تھوٚد۔ دِگرس حظ دِزِ نظرا، سٲنِس درسگاہس منٛز چھا ٹھیٖک پٲٹھۍ سیلبس؟ تتہِ چھا حظ پکان ٹھیٖک پٲٹھۍ سون کاروان؟ تیٚلہِ سا 2 ؤرین منٛز ؤتھِن اکھ ذمہٕ دار تھوٚد، ییٚمۍ مےٚ ووٚنمُت آسہِ سٲنِس درسگاہس دِ نظرا۔ سرگۄپور تحصیلُک مُسلمان ؤتھِن تھوٚد۔ انما الاعمال بالخواتیم۔ احب الاعمال الی اللہ ادومها وان قل۔ یہِ باب چھُنہٕ ہنگ منگ امام بخاریَن گوٚنڈمُت۔ احب الاعمال الی اللہ ادومها وان قل۔ ربس چھو سُہ عمل پسند یتھ عملہِ منٛز دوام تہٕ ہمیشگی آسہِ۔ سُے حلقہٕ چھُ کامیاب، سۄے حلقہٕ جمعیت چھِ کامیاب، مقٲمی جمعیت چھِ کامیاب۔ ییٚتہِ نہٕ ہفتہٕ وار اجتماع فوت گژھِ، ییٚتہِ نہٕ شامُک درس فوت گژھِ۔ مولوی صٲب، باغن ہٕنٛز کٲم، اگر تبوک کِس موقعس پٮ۪ٹھ تِمو تہِ آسہِ ہے ووٚنمُت باغٕچ کٲم چھِ، تبوکٕچ تاریخ گژھِ ہے رقم۔ مےٚ کُن تھٲیِو خیال تُہۍ۔ کھٔزٕر ٲس تیار ؤریُک فصل۔ اگر تۄہہِ فصل ییٚلہِ تیار آسِوٕ، پتہٕ آسہِ اجتماع، کٔژ نفر یِن؟ لڑایہِ بغٲر حض یی نا؟ جمعہ دۄہ یِوان، پتہٕ وٕچھان کۄس مسجد چھِ نزدیٖک، تہٕ اکھ پیٖٹا اگر گژھِ برایہِ منٛز کمی تہٕ سہلٕے چھُ۔ اگر ترٛےٚ پیٹہِ گٔے تہٕ جمعہ تہِ ترٛاوو أتھی۔ اکھ پیٖٹا چھُ، اگر تِمو تہِ آسہِ ہے ووٚنمُت تبوٗک کِس موقعس پٮ۪ٹھ کھٔزٕر چھِ تیار، وۄنۍ چھُ حض وٕنکیٚسٕے لڑُن۔ تبوٗکٕچ تاریخ گژھِ ہے رقم۔ کٲنٛسہِ صحابین ووٚنا، ؤریُک فصل چھُ مےٚ تیار۔ یہِ چھُ جمٲعتی سونٛچ، یہِ چھُ منہج اصحاب یٲری۔ کٲنٛسہِ ووٚن نہٕ مےٚ چھُ فصل تیار، گۄڈٕ کرٕ بہٕ فصل تہٕ برٲے کرٕ بہٕ، امہِ پتہٕ گژھو أسۍ لڑنہٕ خٲطرٕ۔ تِمن آو ایمان و محبت کا بس اتنا تقاضا ہے، دل مانگے تو دل دے دے، جان مانگے تو جان دے دے۔ دل مانگے تو دل دے دے، جان مانگے تو جان دے دے۔ یہِ چھُ سہل۔ تۄہہِ بنووٕ عیٖد مِلن از۔ بہٕ وٕچھ ژورِ ریٚتۍ گژھِ انشاءاللہ العزیز ییٚمیُک اثر یِتھے پٲٹھۍ نظرِ یِن، یِتھ پٲٹھۍ وٕنکیٚنس جذبس منٛز نظرِ چھُ یِوان۔ وٕنہِ تہِ چھِ أسۍ تردد کران، مستوراتن دِموا جمعہ دۄہ جاے کِنہٕ؟ کٔژ ؤری گٔے جمعہ لٲگمٕتِس؟ وٕنہِ تہِ چھُ اَسہِ تردد، أسۍ دِموا مستوراتن جاے کِنہٕ؟ رۄپیَس 4 لچھ چھِ خرچہِ یا 5 لچھ چھِ خرچہِ، 10-15 گرٕ چھِ ترددس اندر۔ اگر صُبحن نیٚچوِس آسہِ خاندر کرُن، 10 لچھ خرچاونس منٛز کرِ تردد۔ 15 گرن چھِ 4 لچھ یا 5 لچھ خرچہِ۔ یِم چھِ دپان، وۄنۍ دِمہٕ حض مستوراتن جاے کِنہٕ نہٕ؟ یہِ چھُ سانہِ دیندٲری ہُنٛد حال۔ 3 ؤری، 4 ؤری جمعہ لاگنہٕ پتہٕ چھُنہٕ وٕنہِ تہِ اَسہِ مستوراتن ہٕنٛدِ تعلیٖم و تربیتُک جمعہ دۄہ انتظام کینٛہہ۔ باب النساء تھوو گۄڈے مسجد نبویس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمہِ دروازٕ گژھِ نہٕ کٕہٕنۍ تہِ سوائے مسلم خواتین دٲخل۔ میانیو عزیزو، میانیو شفیقو، اختتام ہیژن مجلس گژھٕنۍ۔ اگر تزکیہ چھُ جٲری تہٕ سٲری تھاوٕنۍ، گۄڈنِچ عمل چھِ وذکر اسم ربہ، رطب اللسان چھُ روزُن ؤری کِس ؤریس۔ زانٛہہ تہِ چھُنہٕ اللہ تعالیٰ سٕنٛزِ ذِکرِ نِش بعید گژھُن کینٛہہ۔ چلتے اٹھتے بیٹھتے چھِ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ درسِ قرآن، یہِ چھِ ساروی کھۄتہٕ بٔڑ ذِکرِ ہٕنٛز مجلس۔ یُس اہل الحدیث، بہٕ وَنہٕ وۄنۍ ناو اَمہِ موٗجوٗب، یہِ چھُ زیادٕ تِمن اَمہِ موٗجوٗب، تِمنٕے یوت ہٮ۪کہٕ روب کٔرِتھ۔ ہُم چھِم پننہِ کلٕکۍ تاج۔ ییٚمِس 10 ؤری گٔے اہل الحدیث، پتہٕ گژھِ نہٕ یہِ ہفتس منٛز اکہِ لٹہِ تہِ درسِ قرآن چہِ مجلس منٛز بیہنہٕ خٲطرٕ تیار۔ تٔمۍ سٕنٛز ممبرشپ ژٹٕنۍ چھا فٲیدٕ کانٛہہ؟ یُس ہفتہٕ وار اجتماعس تہِ انہِ ایکسکیوز، نہ حض، بہٕ اوسُس نہ حض وۄنۍ از عیالس سۭتۍ آوُر۔ ہفتہٕ وار اجتماعس، برٛٮ۪سوارِ دۄہ چھُ شام پٮ۪ٹھ کھۄفتن تام بِہُن۔ برٛٮ۪سوارِ دۄہ یا جمعہ دۄہ چھُ شام پٮ۪ٹھ کھۄفتن تام بِہُن۔ یہِ نعمت تہِ ہیٚژٕن چھینٕنۍ سانٮ۪ن جوانن۔ یِم چھِ وۄنۍ وُہٕرۍ دِوان میٖٹِنٛگ منٛز نظرا۔ 6 رٮ۪تۍ تہِ چھُ انان شورا ممبر ایکسکیوز، مےٚ کُن تھٲیِو خیال۔ 6 رٮ۪تۍ چھِ میٖٹِنٛگ گژھان، 3 رٮ۪تۍ پتہٕ ییٚلہِ تٔمِس ونان چھِ، "کتہِ اوسُکھ؟" "بابا صٲب، ژےٚ چھے نہ حض پتہٕے، تھوڑا ٲس آوریر۔" کیٛاہ ٲس؟ آوریر۔ ییٚلہِ صدر آسہِ بناوُن تہٕ تمہِ ساتہٕ چھنہٕ پتہٕے یِم کپٲرۍ چھِ پھٹان، یِم کپٲرۍ چھِ، تمہِ ساتہٕ چھِ ژۄیہِ آسان۔ نسا یہِ گژھِ بنُن یا ہُہ گژھِ بنُن۔ ییٚمہِ ساتہٕ تعمیٖری میٖٹِنٛگ آسہِ، درسِ قرآنٕچ تہٕ درسِ حدیثٕچ میٖٹِنٛگ آسہِ، تمہِ ساتہٕ چھِ نظرِ گژھان، یہِ کۄس آبیٲری گٔے، یہِ کۄس وفادٲری گٔے۔ وعدٕ کٔرِو، ہفتہٕ وار درسِ قرآن کرو نہٕ أزکہِ بعد فوت کینٛہہ۔ وعدٕ چھا؟ انشاءاللہ۔ یۄس بدلی حلقہٕ جمعیتن ہٕنٛز میٖٹِنٛگ چھِ، سۄ گژھِ نہٕ فوت گژھٕنۍ کینٛہہ۔ نمازِ فجرس تہٕ نمازِ عشاءس گژھِ پرٛٮ۪تھ کُنہِ حلقس منٛز احتساب، تلاوتس گژھِ احتساب گژھُن۔ کیازِ؟ اتل ما اوحی الیک من الکتاب واقم الصلاۃ ان الصلاۃ تنہی عن الفحشاء، بیٚیہِ بٔرِہُس، ولذکر اللہ۔ تہٕ ترٛےٚ چیٖز تھٲیِو یاد۔ اتل ما اوحی الیک من الکتاب، حکم چھُے کران رۄب، یۄس مےٚ وحی کٔرٕے، سۄ ہن ٲسۍ زِ کِتابہِ ہٕنٛز تلاوت، واقم الصلاۃ، بیٚیہِ کیٛاہ آسٮ۪کھ تھاوان؟ نماز، تیٚلہِ تھاو وۄمید۔ إن الصلاة تنهى عن الفحشاء۔ یُس برابر ؤریس پرِ نماز، تٔمۍ سٕے دی فحش تہٕ بُرٲیی نِش نجات ذاتِ پاکہِ حضرت اللہ۔ بیٚیہِ، ولذكر الله، بوٚڑ ہتھیار چھُے، بوٚڑ بچاو چھُے پننِس تزکیہس۔ ولذكر الله، ذکر کٔرزِ نہٕ فوت، ذکر کٔرزِ نہٕ فوت کینٛہہ۔ 10 منٹن تہِ چھنہٕ نمازِ سلام پھِرنہٕ پتہٕ فرصت کینٛہہ۔ پوٚز ہسا گوٚو، أسۍ چھِ انفرٲدیتٕکۍ قٲیِل۔ نہ چھِ أسۍ دعا کران اجتمٲعی، نہ چھِ أسۍ ذکر کران اجتمٲعی۔ مگر یہِ ما چھُ امیُک مقصد، وۄنۍ آسہِ سلام پھِرنٕے تہٕ نٮ۪بر ژھٕنو وۄٹھ؟ کتہِ کرکھ ژٕ پتہٕ نٮ۪برٕ کنہِ؟ ژٕ ما دپان ظٲہرن یِمن مولوین چھُنہٕ فکرے تران؟ ژٕ ما چھُکھ یِمن دپان بہٕ چھُس پتہٕ وتہِ وتہِ کران سبحان اللہ؟ او، ژٕ نہٕ یِہوٚے ترٛاوان۔ پتہٕ کرکھ ژٕ سبحان اللہ تہٕ الحمدللہ۔ کم از کم کر 5 منٹ، 10 منٹ کر سلام پھِرِتھ مسجد شریفس اندر مسنون کلمات تھاو جٲری، پننِس عیالس تہِ دِ امِچ تربیت، پننِس أنٛدۍ پٔکِس تہِ دِ یہِ تربیت۔ رۄب چھُے ونان، ییٚتہِ زن مانکھ نہٕ، واللہ بما تعملون یصنعون، یہِ ژےٚ کران چھُکھ تہِ چھُے زانان ذاتِ پاکہِ حضرت۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، آز چھُ، بس أتھۍ سۭتۍ کرو اختتام۔ یُس یہِ جنتی ترٛیٚیمہِ لٹہِ تہِ ژاو، أکِس صحابیَس گوٚو رشک، سُہ گوٚو أمِس پتہٕ پتہٕ، ووٚننس، مےٚ چھُ گرِکٮ۪ن سۭتۍ گوٚمُت تھوڑا اختلاف، بہٕ بیٚہما زٕ ترٛےٚ دۄہ چانے گرِ۔ بیوٗٹھ زٕ ترٛےٚ دۄہ۔ دۄیہِ ترٛیٚیہِ دۄہ ییٚلہِ یہِ واپس ہیوٚتُن نیرُن، عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ عنہ فرمونس، دراصل اوس نہٕ مےٚ گرِکٮ۪ن سۭتۍ گوٚمُت اختلاف، یِتھ پٲٹھۍ ووٚن تۄہہِ متعلق محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ آیاس وٕچھنہِ ژٕ کس عمل چھُکھ میانہِ کھۄتہٕ زیادٕ۔ مےٚ لوٚبُکھ نہٕ ژٕ پننہِ کھۄتہٕ زیادٕ عمل کرن وول۔ صرف وٕچھ مےٚ یہِ، ییٚمہِ ساتہٕ یہِ شۄنٛگن وِزِ اوس کروٹ بدلاوان، لرِ پھِرُن دِوان، یہِ اوس پران سبحان اللہ، الحمدللہ، اللہ اکبر۔ أمۍ تہِ ووٚنُس یورٕ، دوٚپنس، ہتا عمل چھےٚ یِہے، عمل چھے نہٕ امہِ علاوٕ۔ یِتھ پٲٹھۍ أسۍ أکِس اکھ چھِ ونان، ژےٚ کیٛاہ پتہ چھے، ژےٚ کیٛاہ پتہ چھے پتہٕ بہٕ کیٛاہ چھُس آسان راتس کران، ژےٚ کیٛاہ پتہ چھے بہٕ کیٛاہ چھُس آسان پتہٕ راتس۔ دوٚپنس، نہ بایا، بس یِژٕے چھے مےٚ عمل، امہِ علاوٕ چھے نہٕ۔ دوٚپنس، تیٚلہِ چھُنہٕ مےٚ سمجھا یِوان کینٛہہ تہٕ ہیوٚتُن یہِ نیرُن۔ دوٚپنس، رُدو واپس۔ ییٚلہِ واپس آو، دوٚپنس، اکھ عملا چھے مےٚ باسان، ییٚمۍ مےٚ یہِ مقام آسہِ دیُتمُت۔ ییٚلہِ بہٕ صُبحن چھُس نا بیدار گژھان، یہِ کہِ گۄڈٕ چھُس بہٕ یتھ کُن وٕچھان، یتھ دِلس کُن۔ دپان چھُس، ژےٚ ما کٲنٛسہِ ہُنٛد ملال، کینہٕ، بغض تہٕ حسد؟ ییٚلہِ دِل چھُم گوٲہی دِوان، ژٕ چھُکھ پاک پرٛٮ۪تھ کٲنٛسہِ نِش، ژےٚ چھُے نہٕ کٲنٛسہِ ہُنٛد ملال، کینہٕ تہٕ بغض، تیٚلہِ چھُس بہٕ پننہِ صُبحُک آغاز۔ ییٚلہِ شامن چھُس بیٚیہِ شۄنٛگان، بیٚیہِ چھُس دِلس دِوان نظرا۔ دِلا، ژےٚ ما کٲنٛسہِ ہُنٛد ملال؟ ژےٚ ما حسد؟ ژےٚ ما کینہٕ؟ ژےٚ ما بغض کٲنٛسہِ ہُنٛد؟ ییٚلہِ دِل چھُم گوٲہی دِوان، نا پانہ، دۄہس منٛز گوٚو نہٕ کٲنٛسہِ سۭتۍ ملال، بغض، حسد تہٕ کینہٕ، ادٕ چھُس آرام۔ ہمۍ صحابین ووٚنُس عبداللہ بن عمر ابن العاصن، دوٚپنس، یہِ کردار چھُنہٕ وُنہِ مےٚ حٲصِل گوٚمُت۔ یِہوٚے چھُ سُہ عمل ییٚمۍ ژٕ اتھ مقامس چھُکھ واتنومُت۔ یی چھِ أسۍ یژھان پننِس دٔچھِنۍ پوٗرِس اندر تہٕ سٲرسٕے ریاست جموں کشمیرس اندر۔ یوٚتام بہٕ زانن جمعیت، یوٚتام بہٕ زانن جمعیت، ییٚتہِ چھُو نہٕ واللہ کٲنٛسہِ متعلق کُنہِ قٕسمُک کانٛہہ حسد، کینہٕ، عداوت یا سوءِ ظن۔ ییٚتہِ چھُ صاف و شفاف پروگرام بستین تام یِوان واتناونہٕ۔ از چھُو تۄہہِ مےٚ دیُن عیدیان اکھ، سُہ گوٚو کہِ ناظمِ ضلع سٕنٛزِ مسجد چھِ از اسہِ پلستر کرُن مکمل۔ اشرف صٲبنہِ مسجد حظ، سۄ چھِ مےٚ پنٕنۍ مسجد۔ یِم چھِ وُنہِ پران یتھ رمضانس اندر تہِ کوٗتاہ سرد آب چھُ تہٕ تتہِ کیٛاہ حالت چھِ، اللہ تعالیٰ چھُ بہتر زانان۔ یتھ رٮ۪تس منٛز گٔژھۍ یِم پلستر کرنس منٛز، دارِ بناونس منٛز گژھٕنۍ کامیاب تہٕ ریٚتۍ بعد دِمہٕ ہا بہٕ تۄہہِ خوشخبری، أسۍ پرو تتہِ گۄڈنِچ نٮ۪ماز۔ سیمٹس 100 بیگ چھُ سۄمبراوُن، بیٚیہِ چھِ باجرس، یہِ حظ یہِ سیٚکٮ۪س زٕ ترٛےٚ گاڑِ سۄمبراونہِ، بیٚیہِ چھِ دارِ پانٛژھ شےٚ۔ گۄڈنِکۍ پانٛژھ بیگ گٔے میٲنۍ۔ 100 بیگ سیمنٹ چھُ سۄمبراوُن، پانٛژھ بیگ گٔے میٲنۍ، انشاءاللہ۔ پتہٕ کرو دُعا۔ وۄنۍ چھِ 95، پانٛژھ پانٛژھ بیگ، بہٕ وٕچھٕ کُس دی۔ کھڑا گٔژھِو گوٚبرۍ میٲنۍ۔ نہ، کھڑا گٔژھِو، اللہ تعالیٰ دی اجر انشاءاللہ۔ کھڑا گژھنس تہِ دی اجر پروردگار۔ 5 تہٕ 5، 10 تہٕ 5، 15۔ اشرف صٲب تھایہِ لیکھِتھ۔ پنُن محترم، گٔے 20، وۄنۍ روٗدۍ 60 بیگ۔ 60 بیگ۔ بہٕ کرٕ انشاءاللہ 15 مسلمانن گُزٲرِش۔ 15 پنچے 75، 15 مسلمان گژھن پانٛژھ بیگ۔ پنُن عزیز محترم تہِ۔ اگر کھڑا گژھن سٲری، بہٕ وٕچھِ ہا 20 مسلمان گژھن کھڑا پانٛژھ پانٛژھ بیگ۔ بہٕ گوس اکھ، تُہۍ تہِ گٔژھِو یِمو وعدٕ کوٚر۔ اتھ چھُ کھڑا گژھُن، اجر چھُ اللہ تعالیٰ دِنہٕ وول۔ وٕچھو کۭتیاہ مسلمان، شکیل صٲب تہِ گژھِ کھڑا، میون عزیز۔ پانٛژھ پانٛژھ بیگ، 20 مسلمان گژھن کھڑا۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو۔ نو مسلمان گٔے۔ ماسٹر جی پنٕنۍ مشتاق صٲب گٔے 10، طارق صٲب گٔے 11۔ بیٚیہِ تہِ چھِ۔ وۄنۍ روٗدۍ نو مسلمان۔ بِہِو تُہۍ۔ ناو، برونٛہہ کُن یِیِو، اشرف صٲبس سۭتۍ لیکھنٲیِو ناو انشاءاللہ۔ برونٛہہ کُن یِیِو۔ وۄنۍ روٗدۍ نو مسلمان۔ نو گوٚبرۍ گژھن کھڑا۔ یِم چھِ 2500 رۄپیہِ دِنۍ، بس، پانٛژھ بیگ۔ 2500 رۄپیہِ چھِ دِنۍ۔ پٔتۍ کِنۍ چھُ پنُن عزیز تہٕ شفیق۔ برونٛہہ کُن یِیِو ناو لیکھنہٕ۔ وۄنۍ روٗدۍ ٲٹھ مسلمان۔